بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: حبب إلي من الدنيا النساء والطيب وجعل قرة عيني في الصلاة. وقال النبي صلى الله عليه وسلم: تنكح المرأة لأربع: لمالها ولحسبها ولجمالها ولدينها، فاظفر بذات الدين تربت يداك. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر الإسلام والمسلمين في كل مكان. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. گژھِ تازٕ روح زمانُک، ییٚلہِ عدل قرآنُک، ژونٛگ دزِ پٲرِ زانُک، ییٚلہِ عدل قرآنُک۔ کانٛہہ کوٗر پکہِ نہٕ عُریان، کانٛہہ ژوٗر ژٹہِ نہٕ دامان، کانٛہہ گوٗر کھٹہِ نہٕ پیمان، ییٚلہِ عدل قرآنُک۔ گژھِ تازٕ روح زمانُک، ییٚلہِ عدل قرآنُک۔ لوٚتہِ بور مظلوم شانن، دزِ ژونٛگ یتیٖم خانن، ریٚہہ وۄتھِ غریٖب دانن، ییٚلہِ عدل قرآنُک۔ گژھِ تازٕ روح زمانُک، ییٚلہِ عدل قرآنُک۔ ابتدا و آغازس اندر تمام قسمٕکۍ حمد و ثنا اللہ تعالیٰ ہس حق اور بے شمار درود و سلام، درود و عظمت و درود و برکت من جملہ تمام انبیاء کرام علیہم الصلوۃ والسلام، علی الخصوص ییٚمہِ امت کِس رہبر و رہنما جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہس کُن لاکھ لاکھ شکر و ثنا اور بے شمار درود و سلام جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ حمد و ثنا تہٕ درود و سلام بعد اللہ تعالیٰ سُنٛد فضل تہٕ احسان، ییٚمہِ رۄبن أسۍ یتھ خٲرچہِ مجلس اندر جمع کٔرۍ، کیازِ یہِ چھِ اکھ خٲرٕچ مجلس، یہِ چھِ نکاحٕچ مجلس۔ اتھ اندر چھُ خٲر، اللہ تعالیٰ سٕنٛز ذِکر کرنس اندر چھُ خٲر۔ اسہِ دیُت رۄبن موقعہٕ وٕنکیٚنس یتھ رٲژ ہٕنٛزِ انہِ گٹہِ اندر، وٕنکیٚنس 11 اکتوبر، یتھ منظور احمد خان سٕنٛدِس دولت خانس اندر چھِ أسۍ جمع امہِ غرضہٕ خٲطرٕ أسۍ چھِکھ پنٕنۍ زٕ گوٚبُر أکِس عظیٖم رِشتس تحت، أکِس مضبوٗط رِشتس تحت پانہٕ ؤنۍ قریٖب نِنٕچ کوٗشِش کران، انشاءاللہ۔ اتھ اندر کٔرِن اَسہِ اللہ تعالیٰ کامیاب اور یِمن دِیِن پانہٕ ؤنۍ ماے محبت۔ رۄبس کرو ابتداہسٕے اندر زارٕ پار، رۄب کٔرِن یِہُنٛد یہِ مِلُن پانہٕ ؤنۍ پننہِ دربار قبوٗل۔ یِمن تھٲیِن اخلاصس پٮ۪ٹھ، یِمن کٔرِن زندگی اندر رٕژر عطا، محبت کٔرنکھ پانہٕ ؤنۍ عطا، یِمن دۄنوٕنی خانن کٔرِن آباد پروردگار۔ آمین یا رب العالمین۔ مجلس نکاحُک انعقاد کرنُک مقصد چھُ کیٛاہ؟ مجلس نکاح اندر چھُنہٕ واز پرُن فرض تہٕ لٲزم کینٛہہ حض۔ مجلس نکاحس اندر چھُ لٲزم تہٕ مجبوٗرن سُہ گوٚو ایجاب قبوٗل۔ اگر مولوی صٲب صرف ایجاب قبوٗل کرِ، خطبہ نکاح گوٚو کامیاب۔ اگر اتھ برعکس مولوی صٲب دۄہس راتس واز پرِ مگر ایجاب قبوٗل کرِ نہٕ کینٛہہ، یہِ نکاح گژھِ نہٕ کامیاب کینٛہہ۔ کیازِ نکاح چھُ تیٚلہِ کامیاب ییٚلہِ نکاحس اندر ایجاب قبوٗل آسہِ۔ ییٚلہِ نکاح، اَسہِ کوٚر بیان پروردگار عالمیٖنن، اَسہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلمن، ییٚلہِ تُہۍ نکاح کٔرِو، اعلن النکاح، امہِ نکاحُک کٔرِو اعلان، یہِ نکاح کٔرِو تمام لوٗکن منٛز واضح۔ الحمدللہ، أسۍ چھِ یتھ ٹینٹس اندر جمع، یتھ ٹینٹس اندر آیہِ نہٕ کٲنٛسہِ پابندی کرنہٕ کہِ تُہۍ مہٕ أژِو ٹینٹس اندر۔ اگر أسۍ برونٛہہ کالہِ وٕچھو، سٲنۍ نکاح مجلس ٲس محدوٗد یِوان تھاونہٕ۔ أسۍ ٲسۍ یِوان کمرس، بند کمرس اندر بند کرنہٕ۔ اتہِ ٲسۍ روزان زٕ نفر یا ترٛےٚ نفر اکہِ سایڈٕ، بیٚیہِ سایڈٕ ٲسۍ زٕ نفر یا ترٛےٚ نفر آسان، اور بیٚیہِ گٔیاو مولوی صٲب، باقین اوس نہٕ اتہِ اجازت آسان۔ اور بیٚیہِ چھُ یتھ خٲر یتھ مجلس اندر، سُہ گوٚو یہِ کہِ أمِس بچی ہُنٛد، أمِس ہمشیر سُنٛد والد صٲب چھُ اَسہِ یتھ مجلس اندر بنفس نفیس موجود۔ دوٚیِم خٲر چھُ یتھ اندر، یِم اَسہِ ناکح چھِ، پنٕنۍ برادر چھِ شوکت صٲب، یِم تہِ چھِ بنفس نفیس یتھ مجلس اندر شٲمِل۔ یہِ چھِ سانہِ خٲطرٕ خوش قسمتی، یہِ چھِ ییٚمہِ مجلس ہٕنٛدِ خٲطرٕ خوش قسمتی۔ کیازِ بیان کوٚر پروردگار عالمین سٕنٛدۍ رسول صلی اللہ علیہ وسلمن، رۄب چھُ ژھانڈناوان فرشتن ہٕنٛدِ ذٔریعہٕ أکِس جماعتس۔ تِمن کیٛاہ چھُ ژھانڈناوان؟ تِمن چھُ سیاح بٔنِتھ سوزان پروردگار، رویہِ زٔمیٖنس پٮ۪ٹھ گٔژھِو تُہۍ، امہِ پتہٕ کٔرِو تلاش سۄ جماعت، یۄس جماعت وٕنکٮ۪ن ذکرِ الٰہی چھِ کران، یِم وٕنکٮ۪ن اللہ تعالیٰ سٕنٛز یاد چھِ کران۔ شُکر پروردگارس کُن، اسہِ کٔر نمازِ مغرب تہِ ییٚتھۍ مجلس اندر ادا۔ الحمدللہ، رۄب تھٲیِن سٲنۍ نماز پرٕنۍ تہِ قبوٗل، سٲنۍ نماز پرناوٕنۍ کٔرِن قبوٗل، سون ییٚتنَس سَمُن کٔرِن پننہِ دربار قبوٗل۔ ییٚمہِ مقصد خٲطرٕ أسۍ جمع گٔمٕتۍ، اتھ مقصدس اندر کٔرِن کامیاب و کامران پروردگار۔ آمین یا رب العالمین۔ مُدعا تہٕ مقصد کیٛاہ چھُ نکاحُک؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم بخاری شریف کہِ حوالہٕ، فرمووُکھ، یا معشر الشباب، اے امت کیو نوجوانو، اے امت کیو لڑکو، اے امت کیو کوریو۔ یِم صحابن اندر نوجوان ٲسۍ گٔمٕتۍ، یِم صحابن اندر جوان ٲسۍ، تِمن کُن چھُ مخاطب گوٚمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے امت کیو جوانو، یا معشر الشباب، من استطاع الباءة، من استطاع الباءة فليتزوج۔ جس کو بھی آپ میں سے طاقت ہوا ہو، جس کو بھی آپ میں سے فزیکلی، ہیلدی طور بھی اور اکنامکلی بھی جو آپ میں سے سٹرانگ ہے، یُس تۄہہِ منٛز مضبوٗط چھُ، چاہے تٔمۍ سُنٛد ہیلدی پارٹ وٕچھوا أسۍ، صحت مندی ہُنٛد پارٹ وٕچھوا أسۍ، باڈی سٹرکچر وٕچھوا أسۍ، یا اتھ سۭتۍ سۭتۍ أمۍ سُنٛد اکنامکلی وٕچھوا، ییٚلہِ یِم دۄنوَے چیٖز أمِس اِنسانَس اِکوَٹہٕ گژھن، جمع گژھن، طاقت گژھن، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن، فلیتزوج، بس اس نوجوان کو چاہیے کہ وہ نکاح کرے، وہ نکاح میں اپنے آپ کو شامل کرے۔ سُہ کٔرِن پننِس پانس نکاحس اندر، اتھ سنتس اندر، کیازِ نکاح فرمو رسول اکرم صلی اللہ علیہ وسلمن، فرمووُکھ، حبب الی من الدنیا، مےٚ چھِ ییٚمہِ تُہنٛدِ دُنیا اندر ترٛےٚ چیٖز ٹٲٹھۍ۔ تُہنٛدِ ییٚمہِ دُنیا اندر چھِم ترٛےٚ چیٖز ٹٲٹھۍ۔ اتھ اندر کوٚرُکھ بیان نبی رحمت صلی اللہ علیہ وسلمن، النکاح، النساء، اکھ چھُ مےٚ ییٚمہِ دُنیا اندر ٹٲٹھ، سُہ گٔے گرٕ واجنہِ، یعنی خاندارنہِ، یعنی نکاح۔ نکاح چھُ ٹاٹھیو سنتو اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس محبت رسول ونہِ، ییٚمِس پننِس دِلس اندر یہِ خیال آسہِ، بہٕ چھُس محبت رسول کرن وول صلی اللہ علیہ وسلم۔ اکھ محبت گوٚو یُس أسۍ عام سوسایٹی اندر لبان چھِ، یُس أسۍ پٔتمیٚنٕے کینٛژن دۄہن اندر لوٚب، اکھ محبت گوٚو واوٕ مال گنٛڈٕنۍ۔ مےٚ کٔرۍزیو معاف حظ، مےٚ کٔرۍزیو معاف۔ دیٖن یُس چھُ، پوٚز یُس چھُ، حق یُس چھُ، حق چھُ پٮ۪وان وَنُن۔ 1444 ہجری اندر تہِ ہٮ۪کو نہٕ وۄنۍ حقس نۄٹھ دبٲوِتھ۔ وٕنکیٚنس چھِ حق وننٕچ واضح ضروٗرت۔ توٚت پٮ۪ٹھ چھِ حالت۔ اور محبت رسول صلی اللہ علیہ وسلم کیٛاہ گوٚو؟ یہِ گوٚو نہٕ واوٕ مال گنٛڈنہٕ سۭتۍ، یہِ گوٚو نہٕ گرٕ سجاونہٕ سۭتۍ، یہِ گوٚو نہٕ مسجد سجاونہٕ سۭتۍ۔ محبت رسول صلی اللہ علیہ وسلم گوٚو، یتھ سۭتۍ پانہٕ محبت کوٚر رسول اکرم صلی اللہ علیہ وسلمن، تتھ سۭتۍ پزِ أمۍ سٕنٛدِس اُمتیس، تتھ سۭتۍ پزِ واز پرن وٲلِس، تتھ سۭتۍ پزِ واز بوزن والٮ۪ن محبت تھاوُن۔ ییٚلہِ أسۍ محبت کرو تتھ سۭتۍ، یتھ سۭتۍ محبت کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن، أسۍ چھِ کامیاب، اسہِ چھُ محبت رسول دلس منٛز بٔسِتھ۔ اگر أسۍ نعرے یوت دِمو، اگر أسۍ زبٲنی یوت ونو، أسۍ چھِ محبت رسولٕکۍ اعلیٰ دعویدار، مگر عملہِ سۭتۍ ہاوو نہٕ سُہ محبت، عملہِ سۭتۍ ہاوو نہٕ سُہ کردار، یُس کردار پیش کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن۔ فرمووُکھ، "من استطاع الباءة فليتزوج"۔ ییٚمِس تہِ اُمت کیو نوجوانو اندر طاقت گژھِ، یُس تہِ اکنامکل ویک، سٹرانگ گژھِ، یُس تہِ پنٕنۍ حالت مضبوٗط لبہِ، سُہ کٔرِن فلیتزوج، سُہ کٔرِن نکاح۔ نکاح سۭتۍ کیٛاہ گژھٮ۪س؟ فإنه أغض للبصر۔ أمۍ سٕنٛدٮ۪ن چشمن گژھِ جُکاو، أمۍ سٕنٛز یِم چشمہٕ سوسائٹی اندر کُن دوران چھِ، اس کے جو یہ آنکھیں سوسائٹی کی لڑکیوں کی اور دوڑ رہی ہیں، جو غلط غلط نظریں اس کی اٹھ رہی ہیں کسی اور لڑکی کے اوپر، یہ نظریں اب جھک جائیں گے جب یہ نکاح میں اپنا آپ شامل کرے گا۔ ییٚلہِ پنُن پان نکاحس اندر شٲمِل کرِ، أمۍ سٕنٛز چشمہٕ گژھن جُکنہِ وۄنۍ، أمِس گژھِ غضِ بصر حٲصِل گژھُن۔ یہِ گژھِ نکاحس اندر گۄڈٕنیُک مقصد آسُن۔ دوٚیِم کوٚرُکھ بیان، وأحصن للفرج، امہِ سۭتۍ دِیہِ أمِس، نکاح کرنہٕ سۭتۍ دِیہِ أمِس پروردگار شرم گاہس حفاظت کرنُک توفیق۔ یُس أمِس شرم گاہ چھُ، اتھ کرِ یہِ رٲچھ تیٚلہِ، ییٚلہِ یہِ نکاح کرن وول بنہِ، ییٚلہِ یہِ نکاحس اندر پنُن پان پیش کرن وول بنہِ۔ ومن لم يستطع، وۄنۍ اگر نہٕ کٲنٛسہِ طاقت چھُ، نکاحس اندر چھِ زٕ طاقت، اکھ گوٚو جسمٲنی طاقت، اکھ گوٚو جسمٲنی قوت، بیٚیہِ گوٚو یہِ گژھِ آسُن اقتداری تہِ، یہِ گژھِ آسُن اکنامکلی تہِ سٹرانگ۔ أمِس گژھِ آسٕنۍ پنٕنۍ آمدنی، کیازِ اگر یہِ اوٚتام رۄپیہِ 100 چھُ زینان، أمِس چھِ 50 خرچان، مگر وۄنۍ چھِ أمِس 200 زینٕنۍ، کیازِ وۄنۍ چھُ أمِس پنُن گرٕ بٲژ بارِ، وۄنۍ چھُ أمِس بیٛاکھ انسان پلاوُن، وۄنۍ چھُ أمِس بیٚیِس بٲژ سٕنٛدۍ حقوٗق۔ أمِس چھِ زیادَے پَہَم محنت کَرٕنۍ وۄنۍ، أمِس چھُ زیادَے پَہَم وۄنۍ پَنُن پان دیُن مٲدانَس اندر پیش کٔرِتھ۔ مگر فرمو رسول اکرم صلی اللہ علیہ وسلمن، ومن لم يستطع، اگر تم میں سے کسی کو طاقت نہیں ہے نکاح اپنے ساتھی کو، اپنے شریک حیات کو پلانے کے لیے، اگر نہٕ تۄہہِ یہِ طاقت چھُو، تُہۍ ہیٚکِو نہٕ پنٕنۍ گرٕ واجِنۍ پلٲیِتھ، تیٚلہِ کیٛاہ کٔرِو؟ فرمو رسول اکرم صلی اللہ علیہ وسلم، فعليه بالصوم فإنه له وجاء۔ پس اس کے لیے یہ نسخہ پیش کیا ہے رسول اکرم صلی اللہ علیہ وسلم نے کہ وہ اپنے آپ کو روزے دار ہو کر پیش کرے۔ سُہ تھٲیِن روزٕ، امہِ ذٔریعہٕ کرِ أمۍ سٕنٛز نفسٲنی خوٲہِشاتن پٮ۪ٹھ قابوٗ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ گوٚو حدیث مبارکہٕ تل چھُ ننان، جسمٲنی قوتٕے یوت چھُنہٕ ضروٗری۔ جسمٲنی قوت اگر آسہِ، مگر اگر نہٕ اکنامک سٹرانگ اوس، اگر نہٕ أمۍ سٕنٛز آمدنی سٹرانگ ٲس، کینٛہہ چھُس نہٕ نکاح کرنس اجازت دِوان رسول رحمت صلی اللہ علیہ وسلم۔ مگر فرمووُکھ، ییٚلہِ تُہۍ نکاح کٔرِو، ییٚتہِ چھِ عام أسۍ تھاوان خیال، یوٚتام نہٕ نوکری لگو، توٚتام کرو نہٕ أسۍ نکاح۔ مگر رسول اکرم صلی اللہ علیہ وسلمن کوٚر بیان، ییٚلہِ تُہۍ نکاح کٔرِو، تُہۍ کٔرِو برکت ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یِتھ پٲٹھۍ عظیٖم مثال چھِ سٲنۍ بابہٕ ابراہیم علیہ الصلوۃ والسلامن، ییٚلہِ اسماعیل علیہ السلام سٕنٛدِس گرس منٛز گوٚو، اتہِ وُچھُن أمۍ سٕنٛز خاندارِنۍ، دوٚپنس، "کیُتھ چھُ چلان؟" دوٚپنس، "نہ حظ، یِتھ کٲشِر پٲٹھۍ أسۍ وَنان چھِ، نہ حظ کڑان چھِ زڑا۔" مگر ابراہیم علیہ السلامس گوٚو نہٕ یہِ زڑ وَنٕنۍ برداش۔ أمۍ دوٚپُس، "پننِس خاندارس ؤنۍ زِ براندٕ کٔنۍ بدلاوٕنۍ، یۄس أسۍ براندس کٔنۍ چھِ تھاوان، فرمویس یہِ براندٕ کٔنۍ بدلاوٕنۍ۔" یِمو کریاس عرض، "سُہ کیٛاہ حظ گوٚو؟" دوٚپہس، "بس، ژٕ ؤنۍ زِ یُتُے اسماعیل علیہ السلامس۔" اسماعیل علیہ السلام آو۔ یورٕ حظ اوس آمُت ابا جان، یورٕ حظ اوس آمُت والد صٲب۔ تٔمۍ حظ دوٚپ پننِس خاندارس ؤنۍ زِ براندٕ کٔنۍ بدلاوٕنۍ۔ فرمویس، امیُک مطلب گوٚو، تٔمۍ ووٚن، ژٕ دیٖزِ پننہِ گرٕ واجنہِ طلاق، ژٕ ترٛٲوزٮ۪ن پنٕنۍ گرٕ واجِنۍ۔ اما ییٚلہِ یہِ ترٛوو، ییٚلہِ أمِس طلاق دیُت اسماعیل علیہ السلامن، امہِ پتہٕ آو بیٚیہِ کینٛہہ کال گٔژھِتھ نوٚو نکاح کرنہٕ بعد ابراہیم علیہ السلام أمۍ سٕنٛدِس گرس اندر۔ اتہِ کوٚرہکھ عرض، کیُتھ چھُ چلان گُزر بسر؟ أمِس خاندارنہِ پرٛژھُکھ اسماعیل علیہ السلام سٕنٛزِ۔ اسماعیل علیہ السلام سٕنٛز خاندارِنۍ ؤژھٕس، الحمدللہ، شُکر پروردگارس کُن، رٕتۍ پٲٹھۍ پنٕنۍ زندگی گُزاران۔ ابراہیم علیہ السلام ووٚتھُس، دوٚپنس، پننِس خاندارس دٔپۍ زِ اتھ براندٕ کنۍ کرٕنۍ رٲچھ۔ گوٚو، أسۍ گژھو آسٕنۍ شُکر گُزار۔ اسہِ چھُ برکت، اسہِ چھُ ایمان، اسہِ چھُ یہِ خیال، اسہِ چھُ یہِ اتھ پٮ۪ٹھ پختہٕ ایمان تھاوُن۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، ییٚلہِ تُہۍ نکاح کٔرِو، اتھ نکاحس اندر کَرِوٕ تۄہہِ برکت عطا ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ تُہنٛدِ امہِ دُنیا منٛز چھُ مےٚ ترٛےٚ چیٖز ٹٲٹھۍ۔ اکھ فرمووُکھ نکاح، اکھ فرمووُکھ نساء، گرٕ واجِنہِ، والطیب، بیٚیہِ چھُ مُشُک، عطر۔ یہِ ملٕنۍ چھِ ضروٗرت، مگر مردس یہِ چھُ پسند کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ گرٕ واجِنۍ، یہِ کوٗر، یہِ ہمشیر، یہِ سٲنۍ بیٚنہِ، یہِ سٲنۍ موج ہیٚکہِ پنُن پان زیب و زینتس اندر پیش کٔرِتھ، یہِ ہیٚکہِ مُشُک مٔلِتھ، مگر أکِس وقتس، سُہ گوٚو ییٚلہِ أمِس پننِس خاندارس سۭتۍ آسہِ نزدیٖکی کرٕنۍ حٲصِل، ییٚلہِ أمِس پننِس خاندارس نزدیٖک آسہِ گژھُن۔ بدقسمتی سان جب ہماری مائیں، ہماری بہنیں، ہماری لڑکیاں گھر سے باہر نکلتی ہیں، اس وقت وہ اپنے آپ کو زیب و زینت میں پیش کرتے ہیں، اس وقت وہ اپنے آپ کو ہائی فائی پیش کر رہے ہیں۔ لیکن جب اپنے شوہر کے سامنے جانا ہوتا ہے، ییٚمہِ ساتہٕ أمِس پننِس خاندارس نِش گژھُن چھُ آسان، امہِ ساتہٕ چھِ یہِ تتھ حالتس اندر أمِس خاندارس برونٛہہ کُن گژھان، خاندارس چھُ ہٲبتھ گژھان، وۄنۍ وٕچھا بہٕ أمِس کِنہٕ بہٕ ژلہٕ کُنہِ اندس۔ یُتھ چھُ أمِس حالت آسان امہِ ساتہٕ۔ مگر اسلامن کوٚر پیش نسخہٕ سانہِ خٲطرٕ، أمِس بچی خٲطرٕ، أمِس کورِ خٲطرٕ۔ فرمووُکھ، اگر تُہۍ زیب و زینت چھو کرٕنۍ، اگر تُہۍ مُشُک چھُو ملُن، اُمت چٮ۪ن کورٮ۪ن، تِمن چھُ تمہِ ساتہٕ ملُن، ییٚمہِ ساتہٕ یِم پننِس خاندارس نزدیٖک آسن گژھان، ییٚلہِ یِم پنٕنۍ نفس آسن خاندار سٕنٛدِس نفسس نزدیٖک نِنٕچ کوٗشِش کران، امہِ ساتہٕ چھُ أمِس اجازت۔ مگر گرِ نٮ۪بر نیرنہٕ وِزِ نہٕ۔ اگر گرِ نٮ۪بر درٛاے مُشُک مٔلِتھ، غرض اوسُس لُکھ یِم غٲر مرد چھِ، یِم گژھن مےٚ کُن مٲیِل امہِ مُشکہٕ سۭتۍ۔ فرمو رسول رحمت صلی اللہ علیہ وسلمن، أمِس چھُنہٕ جنتٕچ کتھٕے، بلکہِ جنتُک مُشُک تہِ ہایس نہٕ پروردگار۔ رۄب کٔرِن یتھ جماعتس نجات عطا، اسہِ دِیِن دیٖنہٕ دُنیہٕچ آبٲدی پروردگار۔ ملائکۃ المقربینن ہٕنٛز جماعت چھُ مقرر کران پروردگار۔ امہِ غرضہٕ خٲطرٕ تُہۍ ژھٲنٛڈِہُکھ، کتنس چھِ میٲنۍ بندٕ وٕنکیٚنس، یِم زن وٕنکیٚنس میٲنۍ یاد چھِ کران، میٲنۍ ذِکر چھِ کران۔ بیان کوٚر رسول رحمت صلی اللہ علیہ وسلمن، ییٚلہِ فرشتہٕ واتان چھِ أکِس جایہِ، وٕنکیٚنس وٲتۍ، بظٲہِر اگر چھِ أسۍ نفر 30، نفر 40 ییٚتنس، مگر ییٚتنس چھُ ملائکۃ المقربینن ہُنٛد اکھ بوٚڑ تعداد، ییٚتنس چھُ جناتن ہُنٛد اکھ بوٚڑ تعداد۔ اگر نہٕ أسۍ وٕچھِتھ چھِ ہٮ۪کان، مگر بیان چھُ کوٚرمُت رسول اکرمن صلی اللہ علیہ وسلمن، فرمووُکھ، ملائکن چھُ سیاح بٔنِتھ سوزان پروردگار۔ اس غرض کے لیے آپ دیکھو کس زمین کے ٹکڑے پر اس وقت میری یاد ہوتی ہے۔ اللہ کے رسول صلی اللہ علیہ وسلم نے فرمایا، جب فرشتے اس جماعت کو کہیں ڈھونڈ لیتے ہیں، ییٚلہِ یِم اتھ کُنہِ جایہِ لبان چھِ، یِم چھِ کران پیش پروردگار دو نِنٕچ کوٗشِش۔ اکھ چھُ دپان، بٕے نتہٕ بٕے گوٚژھُس واتُن پروردگارس نِش۔ امہِ غرضہٕ خٲطرٕ مےٚ حظ لوٚب سۄ جماعت، اسہِ حظ لوٚب تِمن نفرن ہٕنٛز تعداد، یِم چٲنۍ ذِکر چھِ کران، اے مولا۔ تِم کیٛاہ حظ ٲسۍ منٛگان؟ پروردگار یِمن فرشتن ونان، تِم کیٛاہ ٲسۍ منٛگان؟ تِم حظ ٲسۍ منٛگان، اللہم انی اسألک الجنہ۔ پرُن گژھِ مغرب نماز بعد ستہِ لٹہِ، پرُن گژھِ فجر نماز بعد ستہِ لٹہِ۔ تِم کیٛاہ حظ ٲسۍ منٛگان؟ اللہم انی اسألک الجنہ۔ ونن وٲلِس تہٕ بوزن والٮ۪ن مُدعا تہٕ مقصد، اسہِ گژھِ جنتس اندر جاے کرُن پروردگار۔ سانٮ۪ن والدینن کٔرِن جنتس اندر جاے پروردگار۔ یور یِنہٕ والٮ۪ن کٔرِن جنتس اندر جاے پروردگار۔ یِمن والدین گُزریمٕتۍ، تِمن کٔرِن جنتس اندر جاے پروردگار۔ آمین یا رب العالمین۔ تِم حظ ٲسۍ جنت ژھانڈان۔ اچھا، بیٚیہِ کیٛاہ ٲسۍ منٛگان؟ اللہم اجرنی من النار۔ تِم حظ ٲسۍ نارِ جہنم کہِ نارٕ نِش نجات منٛگان۔ تِم حظ ٲسۍ نارِ جہنم کہِ نارٕ نِش نجات منٛگان، یا رسول اللہ، اے اللہ، پروردگار سٕنٛدِس دربارس اندر۔ امہِ پتن چھِ تِم پروردگار سٕنٛدِس دربارس اندر، ییٚلہِ پروردگار یہِ وٕچھان چھُکھ، تِم ٲسیا جنت ژھانڈان؟ اہن حظ۔ تِم ٲسیا جہنم نِش پناہ منگان؟ اہن حظ۔ تِمو چھا جنت وُچھمُت؟ تِمو چھا جہنم وُچھمُت؟ نہ حظ، تِمو نہ حظ جنت تہٕ جہنم وُچھمُت۔ پروردگار چھُکھ دپان، ییٚلہِ تُہۍ یہِ صفت چھِو امہِ جماعتُک بیان کران، انی اشہدکم، تیٚلہِ روٗزِو تُہۍ گواہ۔ پروردگار چھُ تِمن گواہ ٹھہراوان۔ گواہ چھُ کٕمن ٹھہراوان؟ ملائکۃ المقربین۔ اللہ اکبر۔ یتھ جماعتس متعلق ٹھہرایہِ فرشتن انشاءاللہ گواہ پروردگار۔ انی اشہدکم قد غفرت لک۔ تُہۍ روٗزِو گواہ اتھ جماعتس متعلق، مےٚ کٔرۍ یِہنٛدۍ تمام گۄناہ معاف۔ بیان کوٚر اللہ تعالیٰ ہن یِمن فرشتن، تُہۍ روٗزِو گواہ امہِ غرضہٕ خٲطرٕ، مےٚ کوٚر اتھ جماعتس سٲرسٕے مغفرت، کٔرِن یتھ جماعتس تہِ مغفرت پروردگار۔ مختصراً کرو بیان، یُس أسۍ یِم خطبہ نکاحُک مقصد چھُ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن، ییٚمہِ ساتہٕ تہِ تِم خطبہ نکاح ٲسۍ پران یا ییٚمہِ ساتہٕ تہِ تِم مسنوٗن خطبہٕ ٲسۍ پران، اتھ اندر ٲسۍ یِم ژور آیہِ کریم تلاوت فرماوان۔ گۄڈٕنیُک آیہِ کریم سورہ آل عمران کہِ حوالہٕ، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان انن والیو، اے نکاح کرن والیو، گوٚو نکاح کرن وٲلۍ آسن با ایمان، اوے چھُ رۄب ایمان انن والٮ۪ن مخاطب ٹھہراوان۔ رۄب چھُ یِمنٕے کُنتھ اشارٕ کران، یا ایھا الذین آمنوا، اے ایمان انن والیو، اتقوا اللہ، کھوژِو پروردگارس۔ رشتہٕ چھُ کرُن، کوٗر تہِ یہِ پنُن ہمشیر، پنُن یہِ بوے، پنُن یہِ برادر چھُ نزدیٖک کرُن، مگر اتھ اندر کھوژزیو پروردگارس، اتھ اندر روٗزیو محتاط در دربارِ حضرت اللہ جل شانہ جل ذکرہ، حق تقاتہ۔ کوتاہ روٗزِو محتاط، یوٗتاہ کھوژنُک حق چھُ پروردگارس۔ ولا تموتن، رۄب دپان، ولا تموتن، یہِ تہِ نہٕ مٔرِو۔ لیکن مرنے سے ابھی تک نہ کوئی بچا ہے، نہ بچے گا۔ لیکن اللہ کہتا ہے، ولا تموتن، اب مت مر جاؤ۔ کیوں نہیں مرنا ہے؟ اللہ کہتا ہے، الا وانتم مسلمون۔ جب آپ مر جاؤ گے، جب آپ اس دنیا سے رخصت ہو جاؤ گے، اس وقت آپ مسلمان ہونے چاہیے۔ تمہِ ساتہٕ گژھِو تُہۍ رۄبس بُتھ دیُن لایق آسٕنۍ۔ کیازِ؟ رۄب سُنٛد کیمرہ، رۄب سُنٛد سمیع البصیر آسُن۔ اگر أسۍ وٕچھو، یہِ کیمرہ چھُ اَسہِ برونٛٹھ کَنۍ، اَتھ کیمراہَس ہیٚکہِ بیٹری ڈاوُن گٔژھِتھ، اَتھ کیمراہَس ہیٚکہِ کمزوری یِتھ، مگر یُس پروردگار سُنٛد کیمرہ چھُ، تَتہِ چھُ فمن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة شرا یرہ۔ تَتہِ چھِ ذرہ برابر تہِ عمل تھٲومٕژ درج کرامن کاتبین، تتہِ چھِ درج تھوٚومُت اتھ رجسٹری پٮ۪ٹھ اللہ تعالیٰ ہن۔ ییٚلہِ سۄے کِتاب پگاہ روزِ محشرس منٛز ترٛایہِ پروردگار، اے خاندر کرن والیو، اے نکاح کرن والیو، پننِس اتھ نکاحس اندر کھوٗژوا، اتھ اندر کوٚروا تقوی اختیار، اتھ اندر کھوٗژوا پروردگارس، کِنہٕ تُہۍ کھوٗژوٕ رشتس، کِنہٕ تُہۍ کھوٗژوٕ پۄپھِ، کِنہٕ تُہۍ کھوٗژوٕ ماسہِ، کِنہٕ تُہۍ کھوٗژوٕ مامس؟ نہ، اَسہِ چھُ کھوژُن، مام گٔژھِن ناراض، رشتہٕ دار گٔژھِن ناراض، ہمسایہِ گٔژھِن ناراض، ناراض گژھِ نہٕ گژھُن پروردگار، ناراض گژھِ نہٕ گژھُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولا تموتن الا وانتم مسلمون۔ مرُن ہا چھُ اتھ خاندرس اندر یہِ اختیار، تقوی اختیار کرن والیو، مرُن چھُ پروردگارس، کھوٗژِو رۄبس تیٖژہن، یوٗتاہ رۄبس کھوژنُک حق چھُ۔ دوٚیِم آیہِ چھُ کران پروردگار بیان سورہ نساء کہِ حوالہٕ، ابتدٲیی آیہِ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ اے کائنات کیو لوٗکو، اتھ اندر چھُ تمامن مخاطب ٹھہراوان پروردگار، یا ایھا الناس، اے لوٗکو، اتقوا ربکم، تُہۍ کھوٗژِو پننِس رۄبس۔ رۄبس کھوٗژِو، اتقوا ربکم الذی خلقک، ییٚمۍ تُہۍ پٲدٕ کٔرِو، ییٚمۍ تُہۍ بنٲیِو، من نفس واحدہ، أکِس نفسس نِش، أکسٕے نفسس نِش کٔرنیو پٲدٕ، یعنی آدم علیہ الصلوۃ والسلام۔ پتہٕ آیہِ أمۍ سٕنٛز گرٕ واجِنۍ أمِس نِش، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها۔ پتہٕ آیہِ أمِس نِش أمۍ سٕنٛز گرٕ واجِنۍ پٲدٕ کرنہٕ، یتھ علماء تفاسیر، علماء محدث چھِ ونان، یہِ آیہِ أمۍ سٕنٛزِ لڑکانہِ تل پٲدٕ کرنہٕ۔ علماء محدث کرن بیان، علماء مفسر کرن بیان، یہِ لڑکٲنۍ چھِ ۂج آسان، یہِ لڑکٲنۍ چھِ ۂج آسان۔ اگر تُہۍ یہِ لڑکٲنۍ سیوٚد کرنٕچ کوٗشش کٔرِو، that will crack، یہِ پھٕٹہِ، یہِ گژھِ بٮ۪نٛڈ، اتھ گژھِ نۄقصان۔ معنہ گوٚو، اے سانہِ برادر، اے نکاحس اندر پیش کرن والہِ پنٕنۍ ذات، یاد تھٲوزِ، یۄس یہِ خاندارِنۍ ژےٚ بنے، یۄس یہِ شریٖکِ حیات ژےٚ بنے، یہِ چھے جسٹ لایک بٮ۪نٛڈ، کٔروٕر، یِتھ کٲٹھۍ ژےٚ پنٕنۍ یہِ لڑکٲنۍ چھے کٔروٕڈ آسان، أمِس ہیٚکہِ غلطی گٔژھِتھ، أمِس ہیٚکہِ سرزد پنٕنۍ غلطی ٲسِتھ، کوتٲہی ٲسِتھ، مگر یاد تھٲیزِ، اگر ژےٚ یہِ بینڈ سٹریٹ کرنٕچ کوٗشِش کٔرٕتھ، that will crack, that will bend، یہِ گژھِ ختم، یہِ پھٕٹی۔ نتیٖجہٕ چھُ، اللہ بچٲیِن، سانٮ۪ن رِشتن چھُنہٕ پتہٕ زیادٕ ٹایم نیران۔ وجہ چھُ یی کہِ أسۍ چھِنہٕ اتھ اندر اختیار تقویٰ کران کینٛہہ۔ نتیٖجہٕ چھُ یی، أسۍ چھِنہٕ سُہ کردار پیش کران کینٛہہ یُس کردار ہوو تہٕ بوو اُمتس، اُمت غمخوار محمد رسول اللہ صلی اللہ علیہ وسلمن۔ وخلق منها زوجها وبث منهما رجالا كثيرا۔ امہِ پتہٕ بنٲے آدم تہٕ حوا علیہ السلامس نِش اکھ تعداد، کثیر تعدادس اندر انسان پروردگار عالمینن، رجالا كثيرا ونساء واتقوا الله۔ بیٚیہِ کھوٗژِو پروردگارس، بیٚیہِ بٔنِو تقویٰ اختیار کرن وول۔ یُس یہِ رشتہٕ جوڑان چھُ، تساءلون به والارحام۔ بظٲہِر چھُس بہٕ کمزور وٕنکیٚنس، یہِ شوکت صٲبُن نفس ممتازہ پننہِ ہمشیرس سۭتۍ نفس رلاونٕچ کوٗشش تہٕ ایجاب قبول کران، مگر یہِ چھُ تھوٚومُت تقدیٖرس اندر لیٖکھِتھ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہن۔ تی ونان، تساءلون به والارحام ان الله كان عليكم رقيبا۔ اے نکاح کرن والیو، یُس تُہۍ یہِ رشتہٕ جوڑان چھِو پروردگار سٕنٛدِ ذٔریعہٕ، اتھ نکاحس اندر، یہِ چھُو پروردگار سٕنٛدِس ناوس پٮ۪ٹھ جوڑنہٕ یِوان، اتھ نکاحس اندر تہِ کھوٗژِو، اتھ اندر تہِ کٔرِو تقویٰ اختیار۔ تہٕ ٲخری زٕ آیہِ پروردگار کرن بیان، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان انن والیو، کھوٗژِو پروردگارس، وقولوا قولا سدیدا، اور بیٚیہِ یُس تُہُنٛد کلام آسہِ، بیٚیہِ یُس تُہٕنٛز کتھ آسہِ، یہِ گژھِ آسُن قولا سدیدا، یعنی یہِ گژھِ آسُن پوٚز کلام۔ جو آپ یہاں پہ کہو گے، وہی کل پیش آنا بھی چاہیے۔ آپ اس وقت کہو گے، ممتازہ جی ہماری بیٹی ہے، یہ ہماری دل کا ایک ٹکڑا ہے، ہمارے جگر کا ایک ٹکڑا ہے، لیکن ییٚلہِ پگاہ گرٕ واتنٲیہُن، رٮ۪تھ گٔژھِتھ، زٕ رٮ۪تھ گٔژھِتھ، ترٛےٚ رٮ۪تھ گٔژھِتھ چھِ سانٮ۪ن یِمن ہمشیرن یِوان کُنہِ نتہٕ کُنہِ رٔنٛگۍ تنگی، سختی، طعنہٕ دِنہٕ، یِم چھِ مجبوٗر گژھان۔ توے چھِ وٕچھان أسۍ سوسایٹی ہٕنٛز حالت، امہِ پتن چھُنہٕ سٲنِس رِشتس زیادٕ وق نیران کینٛہہ۔ مگر یہِ چھُ سٲنِس برادرس، یہِ چھُ أمۍ سٕنٛدِس والد صٲبس، یہِ چھُ یتھ سٲرسٕے مجمس، یہِ چھُ سارنٕے بانِکاہن یا خاص کر بے نکاح یِم چھِ تِمن درس۔ ییٚلہِ تُہۍ نکاح کٔرِو، ییٚلہِ تُہۍ اتھ اندر یِم کلام کٔرِو، یِتھ کٔنۍ تُہۍ وٕنکیٚن چھِو ونان، یہِ چھِ سٲنۍ جگر، یہِ چھِ سٲنۍ اکھ بکوٹ، یہِ بنہِ سانہِ جگرُک حصہٕ، مگر یہِ گژھِ روزُن پگاہ وُہٕرۍ تہِ، یہِ گژھِ روزُن پگاہ دۄیہِ وُہٕرۍ تہِ یِہوٚے کلام، یہِ گژھِ روزُن 10 وُہٕرۍ تہِ یِہوٚے کلام، یہِ گژھِ روزُن 100 وُہٕرۍ تہِ یِہوٚے کلام۔ پگاہ گژھِ نہٕ سون برادر، پگاہ گژھِ نہٕ أمۍ سٕنٛدۍ گرِکۍ أمِس کُنہِ نتہٕ کُنہِ رٔنٛگۍ تکلیٖف واتناوُن کینٛہہ۔ یی ونان رۄب، قولوا قولا سدیدا، یُس تُہۍ کلام اتھ اندر کٔرِو، یہِ گژھِ آسُن پوٚز۔ کلام کیٛاہ گوٚو؟ اَسہِ چھُ مہر، نکاحس چھِ زٕ خرچہٕ کٔرمٕتۍ بیان رسول اکرم صلی اللہ علیہ وسلمن، دۄنوَے خرچہٕ کٔرِکھ بیان گوٚبرٕ مٲلِس۔ کورِ مٲلِس چھِ صرف کوٗر دِنۍ، کیٛازِ أمۍ چھِ آسان پوشو پٮ۪ٹھ پھِرنٲومٕژ، أمۍ چھِ آسان 25 ؤرین، 30 ؤرین، 20 ؤرین یہِ کوٗر کۄچھِ پتہٕ کۄچھِ للنٲیِتھ پھِرنٲومٕژ، پوشو پتہٕ پوشو۔ أمۍ چھِ آسان یہِ نٮ۪بر ترٛاونہٕ وِزِ تہِ چھُس آسان پتہٕ پتہٕ پکان، أمِس ما ستایہِ کانٛہہ۔ مگر ییٚمہِ ساتہٕ أمِس یہِ اکھ غٲر جان انسان چھُ یِوان برونٛہہ کُن، بہٕ حظ کرٕ چانہِ بٔچی سۭتۍ نکاح، یہِ چھُ بھروسہٕ کران رۄبس پٮ۪ٹھ، یہِ چھُ توکل کران رۄبس پٮ۪ٹھ۔ امہِ پتہٕ چھُ یہِ پنُن بکوٹ کڑان، امہِ پتہٕ چھُ أمِس غٲر جان انسانس حوالہٕ کران، امہِ پتہٕ چھُ أمِس دِوان۔ أمِس چھُ صرف یُتُے خرچہٕ، ژٕ دِن پنٕنۍ یہِ کوٗر، ژٕ دِن پنٕنۍ یہِ بکوٹ۔ مگر گوٚبرٕ مالیو، یِمن کورٮ۪ن بٔنۍتو قدردان، کورِ مالٮ۪ن کٔرۍتو قدر، یِمن کورٮ۪ن کٔرۍتو قدر، پننٮ۪ن ہمشیرن کٔرۍتو قدر۔ پتہٕ مت ٲسۍتو اتھ اندر کانٛہہ کوتٲہی پیش کران۔ یی کوٚر بیان رۄبِ کائناتن، وقولوا قولا سدیدا۔ گۄڈٕنیُک خرٕچ گوٚبرٕ مٲلِس یُس، سُہ گوٚو مہر، یعنی یُس تُہۍ مہر مقرر کٔرِو، یہِ گژھِ مہر مقرر کرنہٕ سۭتۍ ادا تہِ آسُن۔ یہِ گژھِ نہٕ آسُن، نہ حظ لیکھ ژٕ، ہیوٚت کٔمۍ تہٕ دیُت کٔمۍ۔ صرف لیکھنس تام چھُنہٕ محدوٗد، یہِ گژھِ آسُن ادا تہِ کرُن۔ یہِ گژھِ آسُن أتنٕے لیکھنس سۭتۍ سۭتۍ ادا گوٚمُت، یا کانٛہہ وقت یی مقرر کرنہٕ، اس کے بعد یہ ادا ہونا چاہیے۔ گو پہلا خرچہ جو ہے، یہ بھی اسی لڑکے والے کو ہوتا ہے۔ اور دوسرا خرچ کیا ہوتا ہے؟ وہ اسلام کہتا ہے کہ دعوت ولیمہ، تُہۍ ہیٚکِو دعوت ولیمہ پیش کٔرِتھ، پنُن رشتہٕ کھیٚیِہُن۔ اتھ اندر چھُنہٕ کانٛہہ حرج۔ پنُن ہمساے کھیٲیہُکھ، غریٖب کھیٲیہُکھ، اتھ اندر چھُنہٕ کانٛہہ حرج کھیاونس تہٕ چاونس اندر۔ مگر اکھ چیٖز چھُ تھاوُن یاد، اتھ اندر گژھِ نہٕ فضوٗل خرچی آسٕنۍ۔ 45 سِنۍ، 40 سِنۍ، 27 سِنۍ چھِنہٕ کرٕنۍ۔ اتھ اندر چھُ سمپل پٲٹھۍ، کیازِ سمپل پٲٹھۍ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن، سُہ نکاح چھُ پسند ربس یتھ اندر سادگی آسہِ، سُہ نکاح چھُ کامیاب یتھ اندر سادگی آسہِ۔ انشاءاللہ أسۍ تہِ تھاوو پننٮ۪ن نکاحن اندر سادگی، أسۍ تہِ کرو پننٮ۪ن نکاحن اندر سادگی کرنٕچ کوٗشش۔ وٕنکیٚنس چھِ آل اوور the سانہِ یتھ ویلی اندر الحمدللہ واریاہ سادگی یِوان ہاونہٕ، باونہٕ یِمن نکاحن اندر۔ اللہ تعالیٰ ہس کرو زارٕ پار، یہِ روٗزِن یہِ کاروان جٲری تہٕ سٲری۔ پروردگار دِیِن ہمیشہ دیٖنس سادنُک توفیق۔ وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم۔ پروردگار کرن بیان، تُہۍ کٔرِو پننٮ۪ن اعمالن اصلاح، تُہۍ کٔرِو پننٮ۪ن نیتن اصلاح، پنٕنۍ اعمال، پنٕنۍ دل کٔرِو صاف، اتھ اندر کٔرِو اصلاح۔ ويغفر لكم ذنوبكم، تُہنٛدٮ۪ن گۄناہن کرِ مغفرت ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ومن يطع الله، جو اللہ کی اطاعت کرے گا، یُس اللہ تعالیٰ سُنٛد فرما بردار بنہِ، ورسوله، بیٚیہِ بنہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛز اطاعت کرن وول، یُس اللہ تعالیٰ سٕنٛز فرما بردٲری، یُس نبی رحمت صلی اللہ علیہ وسلم سٕنٛز فرما بردٲری کرِ، فقد فاز، أمِس چھُ کامیٲبی ہٕنٛز بشارت دِوان ذات ذوالجلال حضرت اللہ۔ رب کٔرِن یتھ نکاحس تہِ کامیاب، رب کٔرِن سٲنِس بچس تہِ کامیاب، سانہِ بچی تہِ کٔرِن کامیاب۔ تمام بانِکاہن کٔرِن پننہِ گرِ سیر، پننہِ ڈیرٕ کٔرنکھ سیر۔ یِم بے نکاح چھِ، پروردگارس کرو زارٕ پار، ربا رُت جوڑ کرُکھ عطا، ربا نیک جوڑ کرُکھ عطا۔ ربا منگان چھِ سٲنۍ گۄناہ کر معاف۔ اے ربا یتھ جماعتس اندر یِم گۄناہ گار، ربا سٲنۍ گۄناہ کر معاف۔ ونن وٲلِس تالہِ پٮ۪ٹھ کھۄرن تام گۄناہ، ربا سٲنۍ صغیر کبیر گۄناہ کر معاف۔ ربا بوزن والٮ۪ن اندر، آمین کرن والٮ۪ن اندر یس یہِ خطا، ربا تِم خطا کر معاف۔ عرشہِ والیا منگان چھِ سانٮ۪ن والدینن ہٕنٛدۍ خطا کر معاف۔ پروردگارا یور یِنہٕ والٮ۪ن ہُنٛد یور یُن تھاو پننہِ دربار قبول۔ سٲنِس یور یِنس اندر تھاو اخلاص۔ سٲنۍ محترم ابوٗ جی، پروردگارس منگو ربا یِہٕنٛز یہِ محنت تھاو پننہِ دربار قبول۔ یِمن کر عزت عطا، یِمن کر دیٖنٕچ زیادٕ زیادٕ فہم عطا۔ ونن وٲلِس تہٕ بوزن والٮ۪ن کر دیٖنُک فہم عطا۔ پروردگارا اتھ رشتس دِ میچھر، پروردگارا اتھ رشتس دِ پوچھر۔ اے ربا منگان چھی یہِ رشتہٕ کرُن مضبوٗط، یہِ کوٗر کرُن آباد، یہِ گوٚبُر کرُن آباد، یِمن کر پانہٕ ؤنۍ ماے تہٕ محبت عطا، یِم دۄنوَے خانہٕ کرُکھ آباد۔ انشاءاللہ أسۍ کرو ایجاب قبول تہٕ أتھۍ سۭتۍ کرو اختتام انشاءاللہ تعالیٰ۔ بچی ہٕنٛدِ طرفہٕ چھِ اَسہِ انشاءاللہ وکیل محترم، یِم زن نظام الدین خان صٲب چھِ انشاءاللہ تعالیٰ۔ نظام الدین خان صٲب ولد دلاور خان ساکن کریری، یِم چھِ أمِس بچی حظ پِتٕر۔ صحیح چھِ حظ؟ انشاءاللہ۔ تہٕ وٕنکیٚنَس چھِ أسۍ 14 ربیع الاول 1444 بمطابق 11 اکتوبر 2022 بروزِ منگلوار 6 بجے لٲج اَسہِ یہِ محفل انشاءاللہ، محفل نکاح، مجلس نکاح شروع کرٕنۍ۔ یہِ چھا صحیح؟ أسۍ چھِ منظور احمد خان صٲب سٕنٛدِس ولد دلاور احمد خان سٕنٛدِس ساکن کریری سٕنٛدِس دولت خانس اندر۔ یہِ چھُ صحیح حظ؟ تہٕ بچی ہٕنٛدِ طرفہٕ چھِ اَسہِ انشاءاللہ یِم زن اَسہِ وکیل محترم چھِ، تِم چھِ نظام الدین خان ولد دلاور خان ساکن کریری انشاءاللہ۔ تہٕ أسۍ کرو یِمن انشاءاللہ عرض، یِم زن یِمو بچی آسہِ انشاءاللہ، یِمو پرٛوٚژھ تہِ بچی، دۄن شاہدانن ہٕنٛز شاہدی اندر انشاءاللہ أسۍ کرو یِمن عرض اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ تہٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مبارکہٕ سۭتۍ چھُ وٕنکیٚنس تُہنٛزِ بچی ممتازہ اختر دختر منظور احمد خان ساکن کریری اوترٕ سُنٛد، أمۍ سُنٛد نکاح چھُ یِوان کرنہٕ حظ شوکت احمد خان ولد عبدالرشید خان ساکن رکھِ برا بعوض مہر 1.5 لچھ، یتھ اندر یِہنٛدِ طرفہٕ، بچی ہٕنٛدِ طرفہٕ آو اسہِ عرض کرنہٕ، 1.5 لچھ چھِ یِم مقرر کران، مگر اتھ اندر چھِ یِم 50,000 حظ بخشان۔ یِم چھِ اتھ اندر پننہِ دۄن شہادتن ہٕنٛزِ شہادتس اندر انشاءاللہ، تہٕ یِم چھِ 50,000 اتھ اندر بخشان، 70,000 چھِ یِم نقد رٹان، تہٕ بیٚیہِ چھِ 32,300 رۄپیہِ بشکلِ زیورات۔ یہِ چھا صحیح؟ تُہۍ چھا حظ قبوٗل؟ تُہۍ چھا حظ قبوٗل؟ تُہۍ چھا حظ قبوٗل؟ الحمدللہ۔ تہٕ اَمہِ پتہٕ کرٕ بہٕ انشاء اللہ تعالیٰ یِم زن گواہ چھِ بچی ہٕنٛدِ طرفہٕ اَسہِ، تِم چھِ خلیل احمد خان ولد محمد امین خان ساکن اندو شانگس۔ تِم چھِ حظ ییٚتی؟ اہن حظ۔ تہٕ دوٚیِم شہادت ریاض احمد خان ولد عبدالستار خان ساکن رکھِ برا۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ تَمہِ پتہٕ چھُ اَسہِ پنُن انشاءاللہ برادر شوکت احمد خان صٲب، چوٗنٛکہِ یِمن چھنہٕ وکیل سٕنٛز ضروٗرت کینٛہہ، کیازِ یِم چھِ پانہٕ وٕنکیٚنس بنفسِ نفیس مجلس اندر موجود۔ اگر نہٕ یِم پانہٕ آسن موجود، تمہِ ساتن چھِ یِمن وکیل سٕنٛز ضروٗرت۔ وٕنکیٚنس چھِ یِم بنفسِ نفیس پانہٕ موجود حظ، لہذا چھِ یِم پانے ایز اے وکیل تہِ انشاءاللہ یتھ مجلس اندر مجرا۔ تہٕ بہٕ کرٕ یِمنٕے عرض انشاءاللہ، محترم شوکت صٲب، تُہُنٛد نکاح چھُ یِوان، تُہٕنٛدِس زوجیتس اندر چھِ یِوان وٕنکیٚنس ممتاز اختر دختر منظور احمد خان ساکن کریری بعوض مہر 1.5 لچھ، یتھ اندر یِم 50,000 چھِ بخشان اور 70,000 نقد تہٕ 32,300 بشکلِ زیورات۔ تُہۍ چھِو حظ پننِس نفسس اندر أمِس بچی ممتاز اختر سُنٛد نفس قبول کران؟ تُہۍ چھِو حظ قبول کران؟ تُہۍ چھِو حظ قبول کران؟ تہٕ یِم اَسہِ شٲہِد چھِ یِہِنٛدِ طرفہٕ حظ، تِم چھِ غلام محمد خان ولد عبدالعزیز خان ساکن براہ، تہٕ دوٚیِم چھُ منظور احمد خان ولد محمد علی خان ساکن رکھِ براہ۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ تہٕ اکھ عرض کرٕ بہٕ، ییٚتنس چھُ أمۍ سُنٛد بچی ہُنٛد فادر تہِ اَسہِ حظ، تہٕ أمِس تہِ ہٮ۪مہٕ بہٕ اجازت انشاءاللہ۔ تُہۍ چھِو حظ أمِس بچی پنُن، أمِس بچی ہُنٛد نفس انشاءاللہ اللہ تعالیٰ سٕنٛدِ طریٖقے مبارکہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مبارکہٕ سۭتۍ پننہِ بچی ہُنٛد نفس محترم شوکت احمد خان صٲب سٕنٛدِ ولد عبدالرشید خان صٲب سٕنٛدِس نفسس منٛز بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ الحمدللہ۔ اللہ تعالیٰ کٔرِن یتھ نکاحس تہِ کامیٲبی عطا، پروردگار کٔرِن یِمن کامیاب تہٕ کامران، یِہنٛدِس اتھ رشتس کٔرِن پوچھر عطا، پروردگار کٔرِن یِمن برکت عطا، اللہ تعالیٰ کٔرِن یتھ نکاحس تہِ برکت، سانٮ۪ن نکاحن تہِ برکت، یِمو کوٚرمُت چھُ تِمن کٔرِن برکت عطا، یِمن کرنے چھُ مےٚ سان پروردگار کٔرِن رُت جوڑٕ عطا، نیک تہٕ صالح جوڑٕ کٔرِن عطا۔ پروردگارس کرو زارٕ پار، رۄبا رُت تہٕ صالح جوڑٕ کر عطا۔ رۄبِ کاینات یِم بے روزگار، رۄبا عزتُک روزگار کرُکھ عطا۔ رۄبِ کاینات یِم گُزریمٕتۍ، رۄبا تِمن کر مغفرت عطا۔ رۄبا یِم وٕنکیٚنس جیلن اندر بند چھِ آمٕتۍ تھاونہٕ سٲنۍ مسلمان بٲے، عرشہِ والیا منگان چھِ تِم کرُکھ رہا۔ رۄبِ کاینات تِم کرُکھ رہا۔ رۄبا سٲری مسلمان کرُکھ رہا۔ رۄبِ کاینات منگان چھِ مسلمانن ہاو امن و شانتی ہُنٛد بہار، اسلامُک بہار، سکوٗنُک بہار۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔